السلام علیکم۔ بہٕ چھُس ڈاکٹر شوکت شاہ، کرٹیکل کیئر ڈاکٹر۔ یِتھ کٔنۍ اَسہِ پتہ چھُ، وٕنکیٚن چھُ کورونا وائرسُک وبا، یُس دُنیاہَس منٛز چھُ پھٔہلیومُت۔ تقریباً گٔے اَمہِ سۭتۍ 2 لَچھ کھۄتہٕ زیادٕ لُکھ از جان۔ خٲلی امریکہسٕے منٛز گٔے 55,000 لُکھ اَمہِ کورونا وائرس سۭتۍ از جان۔ تقریباً چھِ آسان 60% لُکھ تِم، یِمن کورونا وائرس چھُ انفیکشن کران، مگر تِمن منٛز چھِنہٕ سمپٹمز ڈیولپ گژھان کِہیٖنۍ، یِمن أسۍ ایسمپٹومیٹک چھِ وَنان۔ 15 ٹُو 20% چھِ آسان تِم، یِمن مائلڈ ٹُو ماڈریٹ سمپٹمز چھِ ڈیولپ گژھان، یِم ہاسپٹلایز چھِ پٮ۪وان کَرٕنۍ۔ تَتھ منٛز چھِ پَتہٕ 3 ٹُو 5% پیشنٹ آسان تِم، یِم زیادٕ سیویئر، یعنی زیادٕ تِمن اَمیُک تکلیف واتان، تِمن چھِ پَتہٕ ICUٕچ ضروٗرت پٮ۪وان۔ بہٕ چھُس یَژھان آز یِمنٕے، یِم اَسہِ ICUَس منٛز چھِ ایڈمِشن پٮ۪وان کَرٕنۍ، أتھۍ بارَس منٛز چھُس بہٕ یَژھان وَنُن تۄہہِ کہِ یِمن وائرس کِتھ کٔنۍ چھُ یِمن یہِ اٹیک کران اور یِمن چھِ ہٮ۪کان ڈیتھ تہِ گٔژھِتھ۔ یِم پیشنٹ یِم آسان چھِ، یِم چھِ آسان ہائی رسک پیشنٹ، تِمن منٛز چھِ آسان یِمن امیونٹی کم چھِ آسان۔ مثلاً أسۍ وٕچھو، ڈائبٹیز چھُ، ہائپر ٹینشن چھُ، کارونری آرٹری ڈِزیٖز یِمن آسہِ، کڈنی پیشنٹ آسن، لِور پیشنٹ آسن، یا شِشنارِکۍ یِم تکلیف آسن، COPD patient آسن، یا کینسر پیشنٹ آسہِ، یِتھے کٔنی یِم واریاہ بُزرگ آسن، یِمن منٛز چھُ یہِ وائرس ییٚلہِ ہٮ۪کان نستہِ منٛز أژِتھ، پتہٕ چھُ یہِ ۂٹِس منٛز تھرٛوٗ تَمہِ پتہٕ لنگسن منٛز گژھان، یعنی شِشنٲرِس منٛز گژھان۔ شِشنٲرِس چھُ، اگر تُہۍ وٕچھِو، شِشنوٗر چھُ آسان اکھ پھۄکہٕ شیپُک، اَتھ منٛز چھُ آسان اکھ جسٹ ایئر، بیٚیہِ نہٕ کِہیٖنۍ۔ مگر یُس یہِ وائرس چھُ آسان، یُس چھُ یِمن منٛز، یُس مےٚ ووٚن، یہِ 3% پیشنٹ چھِ خٲلی، یِمن ICU ضروٗرت چھِ آسان، یِمن منٛز چھُ یہِ سیویئر رِیَکشن کران، یُس اکھ نا سُہ ورم یِتھ کٔنۍ کھسان چھُ، اگر کانٛہہ ٹوٚپھ دی کٲنٛسہِ، کیوٚم دی کانٛہہ، ٹوٚپھ چھُ دِوان، تۄہہِ آسیو وٕچھمُت، تَتھ منٛز چھُ تِمن پتہٕ ورم کھسان تَتٮ۪ن۔ یِتھے کٔنی چھُ لنگسن منٛز تہِ اکھ واریاہ زیادٕ ورم کھسان، یَتھ أسۍ وَنان چھِ ایکیوٗٹ ریسپیریٹری ڈِسٹرٛٮ۪س سِنڈروم، ARDS۔ یُس یہِ ایکیوٗٹ ریسپیریٹری ڈِسٹرٛٮ۪س سِنڈروم چھُ، یہِ چھُ عام یِم ARDS چھِ آسان، یِم نمونیو سۭتۍ چھِ گژھان، یہِ چھُ تِمن نِش واریاہ مُختٔلِف۔ یہِ چھُ واریاہ سیویرِٹی ہُنٛد ARDS آسان۔ اَتھ منٛز چھُ آمُت وٕچھنہٕ، پرٛڈامننٹلی چھُ مایکرو تھرومباے چھِ اَتھ منٛز زیادٕ گژھان۔ عام یِم ARDS آسان، تِمن منٛز چھُ آسان فِلیوٗڈ۔ یہِ کیٛاہ چھُ؟ یہِ چھُ اَتھ، یُس یہِ پھۄکہٕ ووٚن مےٚ، یہِ چھُ اَتھ بَناوان، یہِ چھُ اَتھ سالِڈ سٹرکچر بَناوان، ییٚمہِ کہِ وجہ سۭتۍ آکسیجن ایکسچینج یُس آسان چھُ جسمس، یُس لنگسن تھرٛوٗ پتہٕ لنگسن منٛز آکسیجن گژھِ ایکسچینج تھرٛوٗ کیپلریز، پتہٕ واتہِ جسمس منٛز، سُہ چھُ یہِ ہیمپر کران۔ یعنی یہِ چھُنہٕ دِوان، باقٕے وایٹل آرگنز چھِ آسان، تِمن چھُنہٕ آکسیجنٕچ کنسنٹریشن واتان صحیح مقدارس منٛز کِہیٖنۍ۔ تَتھ منٛز چھُ ہارٹ چھُ، کڈنی چھُ، نروس سسٹم چھُ، یِم پیشنٹ یِم چھِ آسان، یِمن منٛز چھُ، یُس کاز آف ڈیتھ چھُ، یِمن منٛز چھُ گژھان سُہ ملٹی آرگن فیلیر۔ اَتھ منٛز چھُنہٕ ژھوٚرُے ڈیتھ یۄس چھےٚ گژھان، سُہ چھَنہٕ ژھٔرٕے شِشنٲرۍ کہِ فیل گژھنہٕ سۭتۍ گژھان کینٛہہ، بلکہِ ملٹی آرگن فیلیر چھُ گژھان۔ پَتہٕ چھِ أسۍ یِمن پیشنٹن کیٛاہ چھِ کران، أسۍ ICUَس منٛز ؤسِتھ یِمن چھِ أسۍ سپورٹِو کِیَر کران۔ سپورٹِوَس منٛز چھِ گۄڈٕنیتھٕے أسۍ یِمن پیشنٹن وینٹِلیٹرس پٮ۪ٹھ ترٛاوان۔ وینٹِلیٹر چھُ اکھ سپورٹ، نہ کہِ سولوٗشن۔ یِتھ کٔنۍ مےٚ ووٚن، یِمن چھُ ملٹی آرگن فیلیر گژھان، سو باقٕے وجوٗہات تہِ چھِ آسان ڈیتھ گژھنٕکۍ۔ تَمہِ پَتہٕ چھُ أسۍ یِمن پیشنٹن، یِمن چھُ آسان واریاہ، مطلب، ڈرگسن ہٕنٛز ضروٗرت، یِمن چھُ پٮ۪وان، BP چھُ گژھان فال، سیپٹک شاک چھِ گژھان، یِمن چھِ سینٹرل لاین پٮ۪وان ترٛاوٕنۍ، وینٹِلیٹر سیٹنگ چھِ آسان مُختٔلِف، یِمن چھُ ہائی پیٖپ پٮ۪وان دیُن، لو ٹایڈل والیوٗم، پرون پوزیشن، واریاہ آکسیجن پٮ۪وان دیُن۔ تَمہِ پَتہٕ یوٗت کٔرِتھ تہِ اگر أسۍ وٕچھو، ورلڈٕ کٮ۪ن بیسٹ سینٹرن منٛز، ورلڈٕ کٮ۪ن بیسٹ ICUن منٛز 90% مورٹیلٹی آیہِ تَتہِ وٕچھنہٕ۔ یعنی 10 منٛز چھِ نَو پیشنٹ تِم آسان یِم زندگی نِش اَتھٕ چھِ چھَلان۔ سو یہِ چھُ یہِ وٕچھُن کہِ وینٹِلیٹر تہِ نہ چھُنہٕ اَتھ سولوٗشن کِہیٖنۍ نہٕ۔ لوٗکھ چھِ وَنان شاید وینٹِلیٹر چھِ ییٚتہِ کٔشیٖرِ منٛز کَم، اَسہِ ہسا گژھن وینٹِلیٹر زیادٕ آسٕنۍ۔ مگر اگر زیادٕ وینٹِلیٹر تہِ آسن، سُہ چھُنہٕ سولوٗشن کینٛہہ۔ وۄنۍ توٚروٕ تۄہہِ فِکرِ کہِ وینٹِلیٹر ٲسِتھ تہِ چھُنہٕ پیشنٹ ہٮ۪کان بٔچِتھ کِہیٖنۍ نہٕ۔ اس لیے چھُ یِوان وَننہٕ، prevention is better than cure۔ یا اگر أسۍ وٕچھو، ماسک لاگٕنۍ چھےٚ بیٹر دین وینٹِلیٹرس پٮ۪ٹھ پَنُن پان تھاوُن۔ یا اگر گرِ اِنسان بیٚہہِ، سُہ چھُ بہتر ICUَس منٛز دٲخٕل کرنہٕ کھۄتہٕ۔ اگر تُہۍ وٕچھِو دُنیہٕکۍ بٔڑۍ بٔڑۍ ساینٹِسٹ، تِم تہِ گٔے اَتھ منٛز، تِمو کوٚر سرنڈر، تِم گٔے فیل، تِمو ہیوٚک نہٕ نہ ویکسیٖن کانٛہہ بَنٲیِتھ، نہ چھِ تِم ہٮ۪کان کانٛہہ دوا کانٛہہ بَنٲیِتھ۔ تِم تہِ چھِ اِنڈایریکٹلی، ڈایریکٹلی لُکَن وَنان کہِ اللہ تعالیٰ ہَس سۭتۍ کٔرِو تُہۍ زارٕ پار۔ Actually, we are not fighting, we are just surviving. کیٛازِ وٕنکٮ۪ن چھُنہٕ وٕنہِ کمیونِٹی یا وایڈ سپریڈ ٹرانسمِشن گوٚمُت کینٛہہ۔ بہٕ چھُس سارنٕے اپیٖل کران کہِ تۄہہِ وٕچھِو کِتھ کٔنۍ چھُ یہِ وایرس لیٖتھل، ڈیڈلی۔ اس لیے چھُ وٕنہِ تہِ واریاہن لُکن مےٚ وٕچھمُت، تِمن چھُ نہ بوزُن۔ مےٚ چھِ تِمن تہِ مودبانہٕ اپیٖل کہِ تِم تھاوَن سوشل ڈسٹنسنگ۔ بیٚیہِ چھِ بیٛاکھ اپیٖل مےٚ، اہم اپیٖل، سُہ گوٚو یِم ریڈ زون ایریاز چھِ یا سراونڈنگ ایریا، اگر تِمن تہِ باسہِ کُنہِ وِزِ تپھ باسٮ۪کھ، ژاس باسٮ۪کھ یا دم ہیوٗ باسٮ۪کھ، تِم کرن میڈیکل کنسلٹیشن۔ وٕنکیٚنَس چھُ ماہ رمضانُک متبرک رٮ۪تھ چلان۔ أسۍ کرو اللہ تعالیٰ ہَس زارٕ پار، نٮ۪ماز پرو پننٮ۪ن گرن منٛز، روزدر روزو، قرآن پرو، توبہٕ استغفار کرو۔ کیازِ اللہ تعالیٰ چھُ ونان، "لا تقنطوا من رحمة الله"، اللہ تعالیٰ سٕنٛدِ رحمتہٕ نِش روزو نہٕ أسۍ ناامید کینٛہہ۔ اللہ تعالیٰ کرِ پنُن رحم سارنٕے لُکن پٮ۪ٹھ۔